إن الحمد لله نحمده ونستعينه، من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأن محمدا عبده ورسوله، صلى الله عليه وسلم. بے شک تمام تعریف چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس أسۍ مدد منٛگان چھِ۔ یس اللہ تعالیٰ ہدایت دی، پس تس چھُنہٕ گمراہ کرن وول کانٛہہ، بیٚیہِ یس سُہ گمراہ کرِ، پس تس چھُنہٕ ہدایت دِنہٕ وول کانٛہہ۔ بیٚیہِ چھِ أسۍ امِچ گوٲہی دِوان کہِ چھِنہٕ کانٛہہ معبوٗدِ برحق سوائے اللہ، یُس کُن چھُ، یس نہٕ کانٛہہ شریٖک چھُ۔ بیٚیہِ چھِ امِچ تہِ گوٲہی دِوان کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، بیٚیہِ تٔمۍ سٕنٛدۍ رسوٗل۔ پتھ کُن ٲسۍ وٕچھان أسۍ، یُس زن سورۃ البقرہ، أسۍ ٲسۍ وٕچھان اتھ اندر آیت نمبر 92، یتھ منٛز أسۍ وٕچھان ٲسۍ یہِ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ فلما جاءهم ما عرفوا كفروا به فلعنة الله على الكافرين۔ یُس زن اللہ تعالیٰ ہن فرمو بنو اسرائیلس متعلق، پس ییٚمہِ ساتہٕ زن یِمن نِش آو تہِ کینٛژھا، یہِ کینٛژھا یِمو زون، یعنی یِمو اوس زونمُت کہِ واقعی رسول اللہ صلی اللہ علیہ وسلم یِہوٚے چھُ پیغمبر۔ تہٕ مگر دپان اللہ تعالیٰ ییٚمہِ ساتہٕ یِمن نِش یہِ آو، یہِ کینٛژھا یِمو زونمُت اوس، كفروا به، یِمو کوٚر اتھ سۭتۍ کُفر، یِمو مون نہٕ یہِ کینٛہہ۔ فلعنة الله على الكافرين، پس اللہ تعالیٰ سٕنٛز لعنت چھِ کٲفرن پٮ۪ٹھ۔ اور اتٮ۪ن وٕچھے أسۍ پتھ کُن کینٛہہ احادیث، یِمو سۭتۍ زن یہِ توٚر اَسہِ فکرِ کہِ یِمن پٮ۪ٹھ اوس حق واضح گوٚمُت، بنو اسرائیلس پٮ۪ٹھ، اہل کتابن پٮ۪ٹھ، مگر تمہِ باوجوٗد تہِ کوٚر نہٕ یِمو پتہٕ، ییٚمہِ ساتہٕ زن حق یِمن برونٛہہ کنہِ آو اور أمۍ زاننہٕ پتہٕ تہِ وٕچھان چھِ کہِ پتہٕ مون نہٕ یِمو کینٛہہ۔ اور تتھ منٛز وٕچھ مےٚ، ؤنۍ مےٚ تۄہہِ کینٛہہ احادیث، اور امہِ پتہٕ وٕچھان چھِ أسۍ آز انشاءاللہ وٕچھو أسۍ یُس زن حدیث چھُ، یتھ منٛز وٕچھان چھِ أسۍ یُس زن ہرقل چھُ، ہرقل یُس زن عظیم الروم، یعنی رومُک زیُٹھ اوس سُہ، یُس زن نصارو اندر اوس، چوٗنٛکہِ اوس اہل کتابو اندر۔ أسۍ چھِ وٕچھان کہِ أمِس تہِ ٲس پننہِ جایہِ پہچان، یُس یہِ پیغمبر آسہِ، أمۍ سٕنٛدۍ اوصاف کِتھۍ آسن، یا پیغمبرن ہٕنٛدۍ کُلی طور کِتھۍ اوصاف چھِ آسان، یہِ تہِ ٲس أمِس پتہ۔ اور پتہٕ وٕچھان چھِ أسۍ یتھ منٛز یہِ تہِ کہِ یہِ کِتھ پٲٹھۍ چھُ یہِ معلوٗم کران کہِ واقعی یہِ پیغمبر چھا یِہوٚے کِنہٕ نہ۔ اور تمہِ پتہٕ ٲخیٖرس پٮ۪ٹھ وٕچھان چھِ أسۍ کہِ یہِ چھُ پننہِ جایہِ گژھان تیار، مگر زیُٹھ چھُ آسان، مگر قوم چھُس نہٕ مانان کینٛہہ، قوم چھُس نہٕ تیار گژھان ماننہٕ خٲطرٕ کینٛہہ۔ نتیٖجہٕ چھُ نیران پتہٕ، چوٗنٛکہِ بادشاہ لُکھ چھِ یِتھی آسان، یِم چھِ آسان لوٗکن پتہٕ پتے۔ تہٕ چوٗنٛکہِ ییٚلہِ نہٕ لوٗکو مون کینٛہہ، تہٕ أمۍ سُنٛد معاملہٕ تہِ روٗد پتہٕ یُتھُے۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ حدیث، یتھ منٛز یہِ کتھ اَسہِ ترِ فکرِ۔ یہِ چھِ بخارِس اندر چھُ یہِ 7 نمبر حدیث۔ اتھ منٛز وٕچھان چھِ عبید اللہ ابن عبد اللہ ابن عتبہ ابن مسعود رحمہ اللہ دپان، ان عبد اللہ ابن عباس اخبرہ، کہِ عبداللہ ابن عباس رضی اللہ عنہ دِژ أمِس خبر۔ ان ابا سفیان ابن حرب اخبرہ، دپان ابو سفیان، یُس زن وٕچھان چھِ أسۍ ییٚمہِ ساتہٕ فتح مکہ گوٚو اور تمہِ پتہٕ اوٚن أمۍ کیٛاہ؟ اسلام۔ توے چھِ وٕچھان أسۍ یہِ چھُ صحابی رضی اللہ عنہ۔ مگر ییٚمہِ ساتہٕ یہِ واقعہ ییٚتٮ۪ن وٕچھان چھِ أسۍ یتھ بخارِس اندر، اتھ 7 نمبر حدیث اندر، تمہِ ساتہٕ اوس نہٕ أمۍ اسلام قبوٗل کوٚرمُت کینٛہہ۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ دپان ابو سفیان ابن حرب اخبرہ، تٔمۍ ہسا دِژ عبداللہ ابن عباس رضی اللہ عنہس خبر امہِ واقعٕچ۔ کیازِ یُس یہِ واقعہ چھُ، اتھ چھُ تعلق ابو سفیان، أمۍ سٕے سۭتۍ چھُ اتھ تعلق، أمۍ سٕے چھُ یہِ واقعہ پتہ۔ کیٛاہ ووٚن ابو سفیان؟ أمۍ کیٛاہ ووٚن؟ ان ہرقل ارسل الیہ فی رکب من قریش۔ دپان بے شک یُس ہرقل اوس، یُس مےٚ ووٚن تۄہہِ یہِ رومُک یہِ زیُٹھ اوس، أمۍ ہسا سوٗز أمِس کُن، یعنی ناد سوٗزُن، فی رکب من قریش۔ یہِ اوس تمہِ ساتہٕ ابو سفیان قریشن ہٕنٛزِ أکِس قٲفلس سۭتۍ۔ رکب چھِ کیٛاہ آسان؟ جمع راکب، یعنی سوار ییٚلہِ آسہِ کانٛہہ، تَتھ چھِ وَنان راکب، تَمیُک جمع چھِ رکب۔ یِتھ پٲٹھۍ صاحبُک جمع چھِ صحب، أسۍ چھِ وَنان تَوَے کُنہِ ساتہٕ وصحبہ، یعنی صحابن چھِ وَنان أسۍ صحب، سُہ چھُ جمع صاحبُک۔ ییٚتٮ۪ن وٕچھان چھِ بہرحال، دپان ہرقلن ہسا سوٗز أمِس ناد، کٔمِس؟ ابو سفیانس۔ یہِ ابو سفیان اوس تمہِ ساتہٕ أکِس قٲفلس اندر یُس قریشن ہُنٛد اوس۔ دپان وكانوا تجارا بالشام، دپان یِم ہسا ٲسۍ تٲجر بٔنِتھ شامس اندر۔ یعنی ابو سفیان بیٚیہِ قریشِکۍ یِم کینٛہہ سوار یِم قٲفلس منٛز ٲسۍ، دپان یِم ہسا ٲسۍ تٲجر بٔنِتھ گٔمٕتۍ کوٚت؟ شام۔ في المدة التي كان رسول الله صلى الله عليه وسلم ماد فيها، دپان تتھ مدتس اندر، یعنی امہِ ساتہٕ اوس سُہ وقت ییٚمہِ ساتہٕ زن یُس زن رسول اللہ صلی اللہ علیہ وسلمو یتھ پٮ۪ٹھ اتفاق کریو تتھ مدتس پٮ۪ٹھ ابو سفیانس سۭتۍ وكفار قريش، بیٚیہِ قریش کٮ۪ن کفارن سۭتۍ۔ یہِ کُس مدت چھِ؟ یہِ چھِ صلح الحدیبیہ۔ چونکہ صلح الحدیبیہ یُس زن چھِ، یہِ چھِ مشہوٗر صلح، یُس وٕچھان چھِ أسۍ رسول اللہ صلی اللہ علیہ وسلمو کوٚر مکہ کٮ۪ن یِمن مشرکن، یِمن سۭتۍ، کفارن سۭتۍ۔ اور 6 ہجری اندر گوٚو یہِ حدیبیس اندر یہِ صلح۔ چونکہ اتھ منٛز وٕچھان چھِ أسۍ، اتھ منٛز اوس کہِ لُکھ ہسا روزن امنس منٛز، اتھ ایگریمنٹس منٛز اوس یہِ تہِ، لُکھ ہسا روزن امنس منٛز۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ پتہٕ ابو داؤدس منٛز چھُ یہِ آمُت کہِ سُہ مُدت ٲس ٹھٔہراونہٕ آمٕژ ییٖتِس کالس امنس منٛز لُکھ روزن، یہِ ایگریمنٹ اوس ٹھٔہراونہٕ آمُت 10 ؤرین ہُنٛد۔ اگرچہِ پتہٕ یہِ 10 ؤرین روٗد نہٕ برقرار کینٛہہ، کیازِ فتح مکہ ییٚمہِ ساتہٕ 8 ہجری منٛز گوٚو، یہِ مُدت یُس زن چھِ پتہٕ یہِ پھُٹ۔ تتھ کیٛاہ وجوہات گٔے، تِم چھِ الگ سے۔ ییٚتٮ۪ن ونان یہِ دپان، چوٗنٛکہِ ییٚمہِ ساتہٕ سُہ یِم شامس منٛز ٲسۍ، یہِ ابو سفیان بیٚیہِ أمۍ سُنٛد قٲفلہٕ، ییٚمہِ ساتہٕ ہرقلن سوٗز یِمن کُن ناد، اور یِم ہسا ٲسۍ تٲجر بٔنِتھ شامس اندر، مگر دپان تٔتھۍ مُدتس اندر كان رسول الله صلى الله عليه وسلم ماد فيها، یتھ مُدتس منٛز رسول اللہ صلی اتفاق اوس کوٚرمُت ابو سفیانس سۭتۍ، وكفار قريش، بیٚیہِ قریشن ہٕنٛدۍ یِمن کفارن سۭتۍ۔ دپان فأتوه وهم بإيلياء، دپان پس یِم ہسا آے، یعنی ابو سفیان بیٚیہِ أمۍ سُنٛد یہِ قٲفلہٕ یِم زن ٲسۍ تٲجر بٔنِتھ، یِم ہسا آے اتھ حالس منٛز کہِ یِم ٲسۍ کتہِ؟ ایلیاہس اندر۔ ییٚلہِ تُہۍ سٔنِو ایلیا یُس چھُ، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ جبرائیل، أسۍ چھِ ونان جبرائیل، ایل چھِ آسان عبرٲنی زبٲنۍ اندر، ہِبرِو، اتھ اندر وٕچھان چھِ أسۍ ایل معنی اللہ۔ توے چھِ جبرا معنی عبد تہٕ ایل گوٚو اللہ، یعنی عبداللہ۔ یِتھے پٲٹھۍ وٕچھان چھِ أسۍ ایلیا، ایلیا مُراد چھِ بیت اللہ، یہِ چھِ مُراد بیت المقدس۔ ایلیا کمیُک ناو چھُ وۄنۍ؟ بیت المقدسُک۔ دپان تمہِ ساتہٕ ہسا ٲسۍ یِم، یعنی شامس اندر ٲسۍ تہٕ مگر یِم ہسا ٲسۍ ایلیاہس اندر۔ فدعاهم في مجلسه، پس ہرقلن بُلٲے یِم، ابو سفیان بیٚیہِ أمۍ سٕنٛدۍ یِم سٲتھی بُلٲیِن پننہِ مجلس اندر۔ وحوله عظماء الروم، بیٚیہِ أمِس ہرقلس أنٛدۍ پٔکۍ ٲسۍ روٗمٕکۍ زٕٹھۍ، یعنی اَتہِ ٲسۍ روٗمٕکۍ زٕٹھۍ تہِ، بیٚیہِ یہِ قٲفلہٕ ابو سفیان سُنٛد، ابو سفیان ہٮ۪تھ أنِن۔ ثم دعاهم، دپان تمہِ پتہٕ بُلٲیِن یِم، ودعا بترجمانه، بیٚیہِ بُلوو ہرقلن پنُن ترجمان تہِ۔ تِکیازِ تتھ چھُ وجہ، ابو سفیان بیٚیہِ أمۍ سُنٛد قٲفلہٕ چھِ عرب بولن وٲلۍ، ہُپٲرۍ چھِ ہرقل، یہِ چھُ روٗم، اور یِم چھِنہٕ زبان زانان یہِ عرب، اس لیے چھُ ضروٗری منٛزٕ روزِ ترجمان کانٛہہ، ٹرانسلیٹر روزِ، یُس زن ہرقل سٕنٛز کتھ واتنایہِ ابو سفیانس تام یا أمۍ سٕنٛدِس قٲفلس تام، اور بیٚیہِ پتہٕ اورٕ کیٛاہ جواب دِنہٕ، سُہ واتنایہِ واپس سُہ جواب پتہٕ أمۍ سٕنٛدِ زبٲنۍ منٛز، ہرقل سٕنٛدِ زبٲنۍ منٛز ہرقلس تام۔ گوٚو أمۍ کیٛاہ کوٚر؟ أمۍ بُلوو پنُن ترجمان تہِ ہرقلن۔ فقال، دپان تمہِ پتہٕ ہسا ووٚن پس کٔمۍ؟ ہرقلن۔ دوٚپنکھ، أيكم أقرب نسبا بهذا الرجل، تۄہہِ منٛز کُس چھُ نسبہٕ کہِ اعتبار زیادٕ قریب ییٚمِس نفرس؟ کٔمِس نفرس؟ الذي يزعم أنه نبي، یُس گُمان کران چھُ کہِ سُہ ہسا چھُ نبی، یعنی رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُس چھُ نسبہٕ کہِ اعتبار تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ قریب؟ فقال ابو سفیان، پس ووٚن ابو سفیانن، فقلت انا اقربهم نسبا، پس مےٚ ہسا ووٚنُس، مےٚ ووٚن، بہٕ ہسا چھُس یِمو منٛز ساروی کھۄتہٕ زیادٕ قریب نسبٕکۍ اعتبار أمِس، یعنی رسول اللہ صلی اللہ علیہ وسلمس۔ تِکیازِ أسۍ چھِ وٕچھان کہِ یُس زن ابو سفیان ابن حرب اوس، أسۍ چھِ وٕچھان کہِ یہِ اوس قریشو اندر۔ گوٚو أمِس تہِ اوس خاندان سُے یُس خاندان اوس رسول اللہ صلی اللہ علیہ وسلمس۔ گوٚو ییٚتٮ۪ن وٕچھان چھِ کہِ اَتٮ۪ن کیٛازِ تران فِکرِ کہِ یُس زن وٕچھان چھِ ابو سفیان، یہِ چھُ وَنان بہٕ چھُس، یعنی ساروی کھۄتہٕ زیادٕ قریب نسبٕکۍ اعتبار رسول اللہ صلی اللہ علیہ وسلمس، مگر ہرقل کیٛازِ چھُ أمِس یہِ پرٛژھان؟ تِکیٛازِ یُس ساروی کھۄتہٕ زیادٕ قریب أمِس آسہِ نسبٕکۍ اعتبار، سُہ ہیٚکہِ زیادٕ أمِس متعلق کیٛاہ ؤنِتھ۔ اور ییٚتٮ۪ن وٕچھان چھِ پتہٕ، فقال، پس ووٚن کٔمۍ؟ ہرقلن، ادنوہ منی، یُس زن یہِ ابو سفیان چھُ، یہِ کٔرِون سا تُہۍ مےٚ قریب، یعنی یہِ أنِو مےٚ تُہۍ نزدیٖک۔ وقربوا اصحابہ، بیٚیہِ کٔرِو سا قریب أمۍ سٕنٛدۍ ساتھی، یعنی ابو سفیان بیٚیہِ أمۍ سٕنٛدۍ ساتھی، یِم کٔرِو قریب۔ فاجعلوہم عند ظہرہ، مگر أمۍ ووٚن ہرقلن یِمن، دوٚپنکھ، تُہۍ کٔرِوُن سا، تُہۍ فاجعلوہم، یِم زن أمِس ساتھی چھِ، کٔمۍ سٕنٛدۍ؟ ابو سفیان سٕنٛدۍ۔ یِم تھٲیِکھ سا تُہۍ عند ظہری، أمِس کمرس پٔتۍ کِنۍ۔ یعنی أمِس تھٲیِکھ یِم پٔتۍ کِنۍ تُہۍ۔ گوٚو، اَمیُک مطلب گوٚو، ہرقل چھُ یژھان ابو سفیان گژھِ زیادٕ نزدیٖک أمِس یُن، اور یِم أمۍ سٕنٛدۍ ساتھی چھِ، تِم گژھن ابو سفیانس پٔتۍ کِنۍ روزٕنۍ۔ أمۍ تھٲیِو ؤنِتھ یِمن۔ ثم قال لترجمانہ، تَمہِ پتہٕ ووٚن أمۍ ہرقلن پننِس ترجمانس۔ کیٛاہ ووٚننس؟ دوٚپنس، قل لہم، ژٕ وَن یِمن۔ دَپُکھ، انی سائل ھذا، بہٕ ہسا چھُس سوال کرن وول أمِس، یعنی ابو سفیانس، عن ھذا الرجل، ییٚمِس نفرس متعلق، یعنی رسول اللہ صلی اللہ علیہ وسلمس متعلق۔ أمِس چھُس بہٕ سوال کرن وول تس متعلق۔ فإن کذبنی، وٕچھ یِمن نفرن تہِ کیٛاہ تھٲو أمۍ ڈیوٹی ہرقلن۔ دوٚپنکھ کہِ اگر ہسا أمۍ مےٚ اَپُز ووٚن، یعنی أمِس پرٛژھ بہٕ سوالات، اگر أمۍ ابو سفیانن مےٚ اَپُز ووٚن، فکذبوہ، پس تُہۍ جُٹلٲوزیون یہِ۔ گوٚو، أمۍ تھٲو باقین قریشن ڈیوٹی پٔتۍ کِنۍ، دوٚپنکھ، اگر أمۍ ابو سفیانن کینٛہہ اَپُز مےٚ ووٚن، یعنی جوابس منٛز، تُہۍ ہسا جُٹلٲوزیون تیٚلہِ، تُہۍ ؤنۍزیو، یعنی أمۍ ہسا ووٚن کیٛاہ؟ اَپُز۔ اور اتھ منٛز چھِ أمِس یہِ پوٗرٕ پننہِ جایہِ ہرقل یژھان، مےٚ گوٚژھ نہٕ اَپُز کُنہِ طریٖقہٕ وَنُن أمِس نفرس متعلق کینٛہہ، یعنی رسول اللہ صلی اللہ علیہ وسلم متعلق۔ مگر ییٚتٮ۪ن وَنان ابو سفیان وۄنۍ، فواللہ، دَپان پس اللہ تعالیٰ سُنٛد قسم چھُم، لولا الحیاء، اگر نہٕ حیا آسہِ ہے، من ان یأثروا علی کذبا، امہِ نِشہِ، یعنی اگر نہٕ حیا آسہِ ہے کہِ یِم کرن نقل، یعنی یِم زن مےٚ ساتھی چھِ، یِم کرن نقل مےٚ پٮ۪ٹھ کہِ ہے اَپزُک، لکذبت عنہ، بہٕ ہسا ونہٕ ہا تیٚلہِ اَپُز رسول اللہ صلی اللہ علیہ وسلمس متعلق۔ وٕچھِو تُہۍ کیٛاہ وَنان چھُ ابو سفیان۔ دَپان اگر نہٕ حیا آسہِ ہے، کیٛازِ ییٚلہِ یہِ واپس عرب گژھِ، ہُپٲرۍ چھُ یہِ زیُٹھ، یہِ چھُنہٕ یژھان کہِ تَتہِ وَنَن پَتہٕ أمۍ سٕنٛدۍ ساتھی، ہے، أمۍ ہسا ووٚننو کیٛاہ؟ اَپُز۔ دَپان اگر نہٕ حیا آسہِ ہے اَمہِ نِش کہِ یِم کَرَن پَتہٕ نقل مےٚ پٮ۪ٹھ کہِ ہے، یا کیٛاہ اَپزُک، تہٕ نَتہٕ ہسا وَنہٕ ہا بہٕ اَپُز رسول اللہ صلی اللہ علیہ وسلمس متعلق۔ دَپان، ثم کان اول ما سألنی عنہ۔ دَپان تَمہِ پَتہٕ گۄڈٕنیُک یُس چیٖز یَتھ متعلق مےٚ أمۍ کیٛاہ پرُژھ، یعنی ہرقلن کیٛاہ پرُژھ أمِس گۄڈٕنیُک چیٖز ییٚمِس ابو سفیانس، ان قال، کہِ ووٚننس۔ اتہِ چھِ وٕچھان، أمۍ پرُژھ أمِس 10 سوال۔ کۭتیٛاہ سوال پرُژھنس؟ 10 سوال۔ اور دہنوٕنی چھِ تعلق أتھۍ سۭتۍ کہِ واقعی یہِ چھا پیغمبر کِنہٕ کِہیٖنۍ۔ گۄڈٕنیُک سوال کیٛاہ پرُژھنس أمۍ ہرقلن؟ کیف نسبہ فیکم؟ دوٚپنس، وَن سا، تۄہہِ منٛز کیُتھ چھُ أمِس پیغمبر، یعنی رسول اللہ صلی اللہ علیہ وسلم نسب کیُتھ چھُ، خاندان کیُتھ چھُ؟ قلت، دپان مےٚ ووٚنُس، ہو فینا ذو نسب، سُہ چھُ اَسہِ منٛز خاندان وول، سُہ چھُ نسبہٕ وول۔ یہِ پرُژھنس گۄڈٕنیُک سوال۔ قال، تَمہِ پتہٕ ووٚننس دوٚیِم سوال، فہل قال ھذا القول منکم احد قط قبلہ؟ دوٚپنس، پس کیٛاہ ؤنیا یہِ کتھ تۄہہِ منٛزٕ کٲنٛسہِ أکۍ زانٛہہ قبلہ، أمِس برونٛٹھ؟ یعنی رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ ووٚنا کٲنٛسہِ کہِ بہٕ چھُس کیٛاہ نبی؟ کٲنٛسہِ ووٚنا تۄہہِ منٛز؟ قلت لا، دپان ابو سفیان، مےٚ ہسا ووٚنُس نہ۔ یعنی یِژھ کتھا چھِ ؤنۍ نہٕ کٲنٛسہِ اَسہِ منٛز اَمہِ برونٛٹھ۔ قال، ترٛیٚیِم سوال پرُژھنس، دوٚپنس، فہل کان من آبائہ من ملک؟ دوٚپنس، کیٛاہ اوسا أمۍ سٕنٛدیو آباؤ منٛز کانٛہہ بادشاہا؟ قلت لا، دپان مےٚ ووٚنمس نہ۔ یعنی بادشاہی خاندانُک اوس نہٕ یہِ کینٛہہ، یعنی رسول اللہ صلی اللہ علیہ وسلم۔ ژوٗرِم سوال پرُژھنس، قال، دوٚپنس، فاشراف الناس یتبعونہ، پس لوٗکو منٛز زِٹھۍ زِٹھۍ چھا أمِس اتباع کران، ام ضعفاؤہم، کِنہٕ یِمو منٛز یِم کمزور کمزور آسان چھِ، یعنی یِم زِٹھۍ، یِمن جۄتھٕ آسان چھِ، یِتھۍ چھا أمِس رسول اللہ صلی اللہ علیہ وسلمس اتباع کران، کِنہٕ کمزور کمزور لوٗکھ؟ کمزور مراد چھِ یِمن نہٕ جۄتھٕ آسان چھِ زیادٕ کینٛہہ، یِمن نہٕ زٕچھر آسان چھِ کینٛہہ۔ فقلت، دپان ابو سفیان، پس مےٚ ووٚنمس، بل ضعفاؤہم، بلکہِ یِم یِمو منٛز کیٛاہ چھِ؟ کمزور کمزور، تِمے چھِ أمِس پتہٕ پکان رسول اللہ صلی اللہ علیہ وسلمس۔ قال، پوٗنٛژِم سوال پرُژھنس، دپان دوٚپنس، ایزیدون ام ینقصون؟ یِم أمِس صحابی، یِم أمِس پتہٕ پتہٕ پکان چھِ أمِس پیغمبرس، یِم چھا زیادٕ گژھان کِنہٕ یِم چھِ کم گژھان؟ یِم چھا زیادٕ گژھان کِنہٕ یِم چھِ کم گژھان، یِہُنٛد تعداد؟ قلت، ابو سفیان ونان، مےٚ ووٚنُس، بل یزیدون، بلکہِ یِم چھِ گژھان زیادٕ۔ شیٚیِم سوال پرُژھنس، قال، دوٚپنس، فہل یرتد احد منہم سخطة لدینہ؟ پس کیٛاہ چھا یِمو منٛز کانٛہہ مرتد گژھان، واپس یِوان، سخطة لدینہ، سُہ آسہِ ہے ناپسند کران پننِس دیٖنس، یعنی اسلامس؟ تیُتھ چھا گژھان کینٛہہ؟ بعد ان یدخل فیہ، امہِ پتہٕ کہِ سُہ شخص اژِ ہے اتھ اسلامس منٛز، اتھ دیٖنس منٛز، کانٛہہ چھا یِمو منٛز مرتد گژھان؟ قلت، دپان ابو سفیان، مےٚ ووٚنُس، لا، یہِ چھُنہٕ گژھان کینٛہہ۔ قال، سٔتِم سوال ووٚننس، دوٚپنس، فہل کنتم تتہمونہ بالکذب؟ کیٛاہ پس تُہۍ ٲسوا أمِس تہمت لاگان اَپزِچ؟ یعنی تُہۍ ٲسِو نا زانان یہِ پیغمبر یُس دعویٰ تۄہہِ کران چھُو، کیٛاہ تُہۍ ٲسِو نا زانان یہِ، تُہۍ ٲسوا تہمت أمِس تھاوان اَپزِچ؟ تُہۍ ٲسوا زانان کہِ یہِ چھُ اَپُز وَنان؟ قبل ان یقول ما قال، اَمہِ برونٛٹھ کہِ یُس یہِ وَنان چھُ، کِژھا أمۍ ووٚن، تہٕ اَمہِ برونٛٹھ ٲسوا تُہۍ تہمت دِوان أمِس اَپزِچ، یعنی یہِ چھُ اَپُز وَنان؟ قلت لا، دَپان ابو سفیان، مےٚ ووٚنُس نہ۔ یعنی رسول اللہ منٛز اوس نہٕ اَمہِ برونٛہہ تہمت کینٛہہ اَپزِچ کینٛہہ، یہِ اوس نہٕ اَپُز وَنان کینٛہہ۔ قال، دوٚپنَس، ٲٹھِم سوال، فہل یغدر؟ دوٚپنَس، پس کیٛاہ یہِ چھا غدٲری کران؟ یعنی اگر یہِ عہد کران چھِ، ایگریمنٹ کران چھُ یہِ پیغمبر، تہٕ یہِ چھا غدٲری کران، یہِ چھا ایگریمنٹ پھُٹراوان؟ قلت لا، ابو سفیان دپان، مےٚ ووٚنُس نہ، ایگریمنٹُک چھُ پابند، ایگریمنٹ چھُنہٕ پھُٹراوان کینٛہہ۔ مگر سۭتی ووٚن ابو سفیانن اکھ کتھا اکھ، یُس نہٕ یہِ اپُز ہیوٚک ؤنِتھ کینٛہہ، مگر احتمالات دِتِن۔ یعنی یہِ پیوٗنٛت اکھ ووٚنُن اورٕ یورٕ، کیٛاہ ہیوٗ؟ ییٚلہِ یہِ ووٚننس، دوٚپنس، فہل یغدر، کیٛاہ چھا غدٲری کران؟ قلت لا، دپان ابو سفیان، مےٚ ووٚنُس نہ۔ دپان مگر ابو سفیانن کیٛاہ ووٚن أمِس؟ ونحن منہ فی مدہ۔ دوٚپنس، بیٚیہِ أسۍ ہسا چھِ أمۍ سٕنٛدِ طرفہٕ، یعنی پیغمبر سٕنٛدِ طرفہٕ أکِس مُدتس اندر۔ سُہ گوٚو نا یِہوٚے صلح الحدیبیہ۔ یعنی تَمہِ پتہٕ چھُ آسان ابو سفیان کوٚت گوٚمُت صلح حدیبیہ پتہٕ کوٚت؟ شام۔ اَمہِ پتہٕ دپان چھُس، مگر بیٚیہِ أسۍ ہسا چھِ أمۍ سٕنٛدِ طرفہٕ أکِس مُدتس اندر، ایگریمنٹس اندر، لا ندری، اَسہِ چھَنہٕ پتہ، ما ہو فاعل فیہا، یہِ کیٛاہ چھُ اتھ منٛز کرن وول۔ گوٚو اَتہِ تھووُن یہِ احتمال اَمیُک، خبر اتھ منٛز ما کرِ کینٛہہ غدٲری۔ گوٚو ییٖژاہ ہن کتھ ؤنِن مگر منٛزٕ اتٮ۪ن۔ قال، مگر سۭتی ونان ابو سفیان، ولم تمکنی کلمۃ، مےٚ دِژ نہٕ دسترس کُنہِ کتھِ، یعنی کُنہِ کتھِ دِژ نہٕ مےٚ قدرت، ادخل فیہا شیئا، یتھ منٛز بہٕ کرٕ ہا کانٛہہ چیٖزا دٲخل، غیر ہذہ الکلمۃ، سوائے یہِ کتھ۔ یعنی یہِ کتھ ؤنمس کہِ اسہِ چھِ ایگریمنٹ أمِس سۭتۍ، پتہ چھنہٕ تتھ منٛز کیٛاہ کرِ یہِ۔ دپان، یِژٕے ہسا آیہِ مےٚ دسترس، ییٖژاہ ہن ووٚنمس۔ قال، دپان، نٔیِم سوال کیٛاہ ووٚننس؟ دوٚپنس، فہل قاتلتموہ، پس کیٛاہ تۄہہِ لوٚڑوا أمِس سۭتۍ؟ یعنی لڑٲے گٔیوا تۄہہِ أمِس سۭتۍ؟ قلت نعم۔ ابو سفیان دپان، مےٚ دوٚپمس، آ، لڑٲے گٔے أمِس سۭتۍ۔ کیٛازِ تتھ چھِ وٕچھان، أسۍ چھِ وٕچھان، اُحدس اندر اوس ابو سفیان زیُٹھ، یتھ اندر ظٲہری مسلمانن ٲس فی الحال سطحی طور شکست لٔجمٕژ۔ اور تمہِ پتہٕ وٕچھان چھِ أسۍ یہِ تہِ، ییٚمہِ ساتہٕ غزوہ احزاب اوس، تمہِ ساتہٕ تہِ اوس یہِ زیُٹھ۔ اچھا، تتہِ وٕچھان چھِ یہِ چیٖز کہِ تتہِ ٲس لٔجمٕژ أمِس شکست، ابو سفیانس۔ ییٚتٮ۪ن وٕچھان چھِ وۄنۍ، ہُپٲرۍ اوسُس بدرُک تہِ پتہ کہِ بدرس منٛز تہِ ٲس لٔجمٕژ یِمن مشرکن کفارن شکست۔ ییٚمہِ ساتہٕ وۄنۍ أمۍ ووٚننس، کٔمۍ؟ أمۍ ووٚننس ہرقلن، دوٚپنس، فہل قاتلتموہ، پس کیٛاہ تۄہہِ چھُوا لوٚڑمُت أمِس پیغمبرس سۭتۍ؟ قلت نعم، دپان مےٚ دوٚپمس آ۔ قال، دپان ہرقلن ووٚن، فکیف کان قتالکم ایاہ، پس کِتھ پٲٹھۍ ٲس کیفیت تُہنٛدِ لڑنٕچ أمِس سۭتۍ؟ قلت، دپان مےٚ ووٚنمس، الحرب بیننا و بینہ سجال، جنگ ہسا اوس اسہِ تہٕ بیٚیہِ أمِس درمیان ڈولن ہٕنٛدۍ پٲٹھۍ۔ یِم ڈول آسان چھِ، تہِ کیٛاہ مطلب گوٚو؟ ییٚلہِ ڈول یہِ کرٛیلہِ منٛز کھالان چھِ کانٛہہ آب، اکھ نفرا ترٛاوان ڈول، سُہ ژٹ بران پنٕنۍ آبہٕ ہن تہٕ نیران، پتہٕ یِوان بیٛاکھ ترٛاوان پنُن ڈول۔ أمۍ سُنٛد غرض چھُ کہِ اکہِ پھِرِ چھِ أسۍ زینان، اکہِ پھِرِ چھِ بعضے یہِ زینان۔ یعنی بعضے چھِ أسۍ زینان پیغمبرس نِش، بعضے چھِ یہِ زینان اسہِ نِش۔ دوٚپنس، ینال منا، یہِ چھُ اسہِ نِش پاوان کینٛہہ، و ننال منہ، بیٚیہِ أسۍ چھِ پاوان أمِس نِش کینٛہہ۔ تمیُک مطلب گوٚو، ہار تہٕ جیٖت چھِ دۄنوٕیو اندو گژھان۔ دٔہِم سوال پرٛژھنس ہرقلن، قال، کیٛاہ دوٚپنس؟ ماذا یأمرکم، یہِ کَمہِ چیٖزُک چھُو تۄہہِ حُکُم کران؟ یعنی یُس یہِ پیغمبر چھُ، یُس تُہۍ وَنان چھِو یہِ پیغمبر چھُس بہٕ، یہِ کَمہِ چیٖزُک چھُ تۄہہِ حُکُم کران؟ قلت، دَپان مےٚ ووٚنمَس، یقول، یہِ چھُ وَنان، اعبدوا اللہ وحدہ، تُہۍ کٔرِو سا عبادت خٲلص أکِس اللہ تعالیٰ سٕنٛز۔ یعنی یہِ چھُ وَنان أکِس اللہ تعالیٰ سٕنٛز کٔرِو عبادت۔ ولا تشرکوا بہ شیئا، بیٚیہِ مہ سا ٹھٔہرٲیِو تُہۍ أمِس سۭتۍ، یعنی اللہ تعالیٰ سۭتۍ کانٛہہ چیٖز شریٖک کینٛہہ۔ یہِ چھِ یہِ کَتھ وَنان۔ واترکوا ما یقول آباؤکم، بیٚیہِ چھِ وَنان یہِ رسول اللہ صلی اللہ علیہ وسلم اَسہِ، یہِ چھِ وَنان بیٚیہِ ترٛٲیِو تُہۍ تہِ یہِ کینٛژھا تُہٕنٛدۍ آبا وَنان چھِ۔ یُس اَتٮ۪ن ووٚن أمۍ کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ اَسہِ وَنان کہِ تُہۍ ترٛٲیِو تہِ کینٛژھا، یہِ کینٛژھا تُہٕنٛدۍ آبا وَنان ٲسۍ، تَتھ چھُ وجہ۔ تِکیٛازِ یِمَن عربَن ہٕنٛدۍ آبا اجداد ٲسۍ شرک تہٕ کُفر بکان۔ اس لیے ووٚننکھ، دوٚپنکھ، تُہۍ ترٛٲیِو تہِ۔ چوٗنٛکہِ ییٚتٮ۪ن وَنان یہِ رسول اللہ صلی اللہ علیہ وسلم اوس، وۄنۍ اَسہِ یہِ کَتھ اَکھ ووٚنُن کہِ اعبدوا اللہ وحدہ، خٲلص کٔرِو سا اللہ تعالیٰ سٕنٛز عبادت، ولا تشركوا به شيئا، بیٚیہِ مہ سا ٹھہرٲیِو تس سۭتۍ شریٖک کانٛہہ چیٖز۔ واتركوا ما يقول آباؤكم، بیٚیہِ ترٛٲیِو تہِ یہِ کینٛژھا ونان ٲسۍ تُہنٛدۍ آبا۔ ويأمرنا بالصلاة، بیٚیہِ ہسا چھُ حُکم کران اَسہِ پیغمبر نماز پرنُک۔ والصدق، بیٚیہِ پزرُک۔ والعفاف، بیٚیہِ پاک دامنی ہُنٛد، یعنی کہِ پاک دامن روٗزِو۔ والصلة، بیٚیہِ چھِ صلہ رحمی ہُنٛد حُکم یہِ کران۔ فقال للترجمان، پس ووٚن ہرقلن ترجمانس، یُس ٹرانسلیٹر منٛز اوس، قل له، وَن ژٕ أمِس۔ وٕچھ تو، اَتہِ پٮ۪ٹھ چھِ وۄنۍ، گۄڈٕ ووٚننس نہٕ کِہیٖنۍ، بہٕ ژےٚ پرٛژھان، ژٕ چھُکھ مےٚ اورٕ ونان، مےٚ کیٛاہ غرض چھُ، تہِ ووٚننس نہٕ کینٛہہ۔ کیٛازِ یہِ چھُ انگریز، یہِ روم، یہِ ہرقل، یہِ چھُ زیُٹھ۔ عقل ٲسٕس دُنیٲوی اعتبار واریاہ، پتہٕ چھِ بیٛاکھ کتھ، پننہِ ضِدٕ سۭتۍ، پننہِ عناد سۭتۍ ؤژھٕس دیٖن کِس بارس منٛز۔ مگر نتہٕ اوس یہِ پننہِ جایہِ دانا۔ تُہۍ وٕچھِو سوال کِتھ چھِ أمِس پرٛژھان یہِ پننہِ اعتبار۔ یہِ چھُ پوٗرٕ وٕچھان چھُ کُس یہِ نفر یُس زن دعویٰ کران چھُ، بہٕ ہسا چھُس کیٛاہ؟ پیغمبر۔ امہِ پتہٕ چھُس ونان، قل له، دوٚپُن ترجمانس، أمِس وَن سا ژٕ، یعنی ابو سفیانس۔ دپُس، سألتك عن نسبه، گۄڈٕنیُک سوالُک جواب۔ دوٚپنس، مےٚ پرٛژھیٛامے ژےٚ أمۍ سٕنٛدِس نسبس متعلق، خاندان کیُتھ چھُس۔ فذكرت، پس ژےٚ کٔرٕتھ ذِکر، أنه فيكم ذو نسب، کہِ یہِ ہسا چھُ، یعنی یہِ پیغمبر چھُ تۄہہِ منٛز کیٛاہ؟ خاندان وول۔ دوٚپنس ہرقلن، فكذلك الرسل، پس یِتھے پٲٹھۍ چھِ پیغمبر آسان، تبعث في نسب قومها، تِم چھِ پننٮ۪ن قومن منٛز کیٛاہ آسان؟ نسبہٕ وٲلۍ، خاندان وٲلۍ۔ تِکیٛازِ یِمن ہٕنٛز تربیت چھِ آسان اعلیٰ طریٖقس پٮ۪ٹھ گٔمٕژ، یِم زن اللہ تعالیٰ چُنان چھِ انبیاء علیہم السلام۔ دوٚپنس کہِ یِتھے پٲٹھۍ چھِ آسان پیغمبر، تِم چھِ پننِس قومس منٛز نسبہٕ والٮ۪ن منٛز تُلنہٕ یِوان، سوزنہٕ یِوان۔ امہِ پتہٕ دوٚپنس دوٚیِم سوال، وسألتك، بیٚیہِ مےٚ کوٚرمے ژےٚ سوال، هل قال أحد منكم هذا القول، کیٛاہ تۄہہِ منٛز چھا ووٚنمٕژ یہِ کتھ کٲنٛسہِ، یعنی بہٕ چھُس پیغمبر؟ فذكرت، پس ژےٚ ووٚنُتھ، ژےٚ کٔرٕتھ ذِکر ألا، کہِ نہ۔ فقلت، پس بہٕ چھُسے ونان، لو كان أحد قال هذا القول قبله، اگر آسہِ ہے کٲنٛسہِ أکۍ ؤنمٕژ یہِ کتھ أمِس برونٛٹھ، لقلت، تیٚلہِ ونہٕ ہے بہٕ ژےٚ، رجل يأتسي بقول قيل قبله، یہِ چھُ تیٚلہِ تیُتھ نفر یُس اقتدا کران چھُ تتھ کتھِ یُس أمِس برونٛٹھ وننہٕ آے۔ یعنی تیٚلہِ چھِ برونٛٹھ یہِ وننہٕ آمٕژ کتہِ تام یہِ کتھ، توے ہسا بہٕ ونہٕ ہے ژےٚ، تیٚلہِ چھُ یہِ ژھانڈان یِہے اقتدا کران تتھ کتھِ۔ وسألتك هل كان من آبائه من ملك، ترٛیٚیِمہِ سوالُک جواب۔ دوٚپنس، بیٚیہِ پرٛژھمے مےٚ ژےٚ، کیٛاہ أمۍ سٕنٛدیو آباؤ منٛز اوسا کانٛہہ بادشاہ؟ فذكرت، پس ژےٚ کٔرٕتھ ذِکر ألا، کہِ نہ۔ قلت، بہٕ چھُسے ونان، فلو كان من آبائه من ملك، پس اگر آسہِ ہے أمۍ سٕنٛدیو آباؤ منٛز کانٛہہ بادشاہ، قلت، بہٕ ونہٕ ہے ژےٚ تیٚلہِ، رجل يطلب ملك أبيه، یہِ چھُ تیُتھ نفر یُس ژھانڈان چھُ پننِس مٲلۍ سٕنٛز سلطنت، یعنی یہِ چھُ ژھانڈان تیٚلہِ واپس بادشٲہی۔ وسألتك، پتہٕ ووٚننس سٔتمہِ سوالُک جواب، حالانکہ ژوٗرِم گوٚژھ آسُن، مگر ییٚتٮ۪ن چھِ ترتیٖب اورٕ یورٕ۔ وسألتك، بیٚیہِ مےٚ پرٛژھمے ژےٚ، هل كنتم تتهمونه بالكذب، کیٛاہ تُہۍ ٲسوا أمِس تہمت دِوان اَپزِچ، قبل أن يقول ما قال، امہِ برونٛٹھ کہِ یُس یہِ ونان چھُ، یہِ کیٛاہ سا أمۍ ووٚن؟ فذكرت ألا، پس ژےٚ کٔرٕتھ ذِکر نہ، أسۍ ٲسۍ نہٕ أمِس تہمت دِوان اَپزِچ کینٛہہ۔ فقد أعرف، وٕچھ کیٛاہ چھُ امہِ پتہٕ ہرقل سُنٛد یہِ جواب۔ مُسلمانا ہُشار گژھ، یا گوٚو روٗمو منٛز، یا گوٚو نصارو منٛز۔ ژٕ وٕچھ رسول اللہ صلی اللہ علیہ وسلم قدر کیٛاہ چھِ، افضل الانبیاء علیہم السلام۔ اور اندازہ ہٮ۪کو نہٕ أسۍ کٔرِتھ کہِ رسول اللہ سٕنٛدۍ احسانات کۭتیاہ چھِ اَسہِ پٮ۪ٹھ، یعنی کوتاہ کوٚر تِمو سانہِ خٲطرٕ۔ اگر تُہۍ وٕچھِو، یُس کانٛہہ مشقت، محنت اور تَمیُک فٲیدٕ ووت اَسہِ مُسلمانَس۔ کیٛازِ یہِ اسلام ووت اَسہِ تام؟ تُہۍ وٕچھِو، کٔشیٖرِ منٛز 3000 کِلوٗمیٖٹر باے ایئر ٲسۍ عربہٕ نِش دوٗر، مگر اَسہِ تام تہِ ووت اسلام۔ مگر اَتھ چھُ صحابو چھومُت پنُن خوٗن اَتھ وَتہِ۔ تُہۍ چھِو وٕچھان کہِ یہِ کِتھ پٲٹھۍ ووت اور رسول اللہ صٲبو کۭتیاہ تکالیٖف تُلۍ۔ بے شک اوس تِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ ڈیوٹی واتناوٕنۍ، مگر بہرحال احسان ہٮ۪کو نہٕ أسۍ مٔشرٲیِتھ کینٛہہ، تِکیٛازِ اَسہِ تِمن سۭتۍ محبت تھاوُن چھُ سون ایٖمان۔ کیٛازِ عمر رضی اللہ عنہس تہِ گوٚو نہٕ توٚتام ایٖمان مُکمل کینٛہہ، یوٚتام نہٕ تٔمِس تہِ پیوٚو پننہِ جانہٕ کھۄتہٕ تہِ ٹوٹھ تھاوُن رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو یہِ کہِ کیٛاہ چھُ پرٛژھان ہرقل ابو سفیانس، اور ژٕ وٕچھ رسول اللہ صٲب کِتھۍ چھِ ٲسمٕتۍ۔ ییٚتٮ۪ن وٕچھ ژٕ، دپان چھُس یہِ کتھ، وٕچھ کِژھ کتھ ؤننس، چوٗنٛکہِ أمۍ ووٚننس نا، تُہۍ ٲسوا اَپزِچ تہمت أمِس اَمہِ برونٛٹھ دِوان، یعنی ییٚمہِ ساتہٕ أمۍ نبوتُک دعویٰ کوٚر، ژےٚ ہسا ووٚنُتھ نسا؟ وٕچھ کیٛاہ ووٚننس اورٕ۔ دوٚپنس ہرقلن، فقد أعرف، دوٚپنس پس بتحقیق بہٕ چھُس زانان، أنه لم يكن ليذر الكذب على الناس، کہِ بے شک یہِ نسا اوس نہٕ کہِ یہِ ترٛایہِ ہے اَپُز وَنُن لوٗکن پٮ۪ٹھ۔ وَيَكْذِبَ عَلَى اللَّهِ، بیٚیہِ وَنہِ ہے اَپُز کَس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ دوٚپنَس، یہِ ٲس نہٕ تہِ کینٛہہ۔ گوٚو، یہِ چھِ أمِس کَتھ سَمجھاوان، ییٚمۍ پیغمبرَن نہٕ لُکَن پٮ۪ٹھ اَپُز زانٛہہ لوگ، سُہ کیٛازِ لاگہِ ہے یہِ دعویٰ کرنہٕ سۭتۍ اللہ تعالیٰ ہَس پٮ۪ٹھ کیٛاہ؟ اَپُز۔ اور یہِ حق تہِ چھُ یی، پَزر چھُ یی کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبوت برونٛٹھ تہِ اللہ تعالیٰ ہَن بنٲومٕتۍ اعلیٰ کردارٕکۍ مٲلِک۔ تَوَے چھِ وٕچھان کہِ عربو ٹھُکرو بے شک رسول اللہ صلی اللہ علیہ وسلم گۄڈٕ، مگر اکھ چیٖز پیوٚو تِمن مانُن، اَپزور نا یہِ چھُنہٕ کینٛہہ۔ أمۍ نا اَپُز چھُنہٕ ووٚنمُت کینٛہہ، أمۍ نا زانٛہہ غلط کوٚرمُت کینٛہہ، أمۍ نا زانٛہہ غدٲری کٔرمٕژ کینٛہہ۔ یِمن پیوٚو مانُن یہِ کردار۔ اور ییٚتٮ۪ن وٕچھان چھِوٕ، أمۍ ؤنۍ یہِ، دوٚپنَس، ہے، چھُنہٕ کہِ ترٛایہِ ہے لوٗکَن پٮ۪ٹھ یہِ اَپُز وَنُن، یعنی لوٗکَن پٮ۪ٹھ وَنہِ نہٕ، لاگہِ نہٕ اَپُز کینٛہہ، بیٚیہِ وَنہِ ہے یہِ اَپُز اللہ تعالیٰ ہَس پٮ۪ٹھ، تہِ ہیٚکہِ نہٕ بٔنِتھ۔ اَمہِ پَتہٕ ووٚننَس ژوٗرمِس سوالَس جواب، وَسَأَلْتُکَ، بیٚیہِ مےٚ ہسا پرٛژھمَے ژےٚ، أَشْرَافُ النَّاسِ اتَّبَعُوهُ أَمْ ضُعَفَاؤُهُمْ، لُکو منٛز زِٹھیو زِٹھیو کٔرا أمۍ سٕنٛز اتباع، کِنہٕ یِمو منٛز یِم کمزور ٲسۍ؟ فذکرت، پس ژےٚ ہسا کٔرٕتھ ذِکِر، أَنَّ ضُعَفَاءَهُمْ اتَّبَعُوهُ، کہِ یِمو منٛز کمزورو کمزورو کٔر أمۍ سٕنٛز کیٛاہ؟ اتباع۔ دوٚپنَس ہرقلن، وَهُمْ أَتْبَاعُ الرُّسُلِ، دوٚپنَس، یِمے چھِ آسان پیغمبرن ہٕنٛدۍ پیروکار۔ اور حقیٖقت چھِ، یِم جۄتھٕ وٲلۍ اِنسان آسان چھِ، یِم زٕچھر اقتدار سیٲسی آسان چھِ، یِمن پٔز کتھ سمجھ یِتھ تہِ چھِنہٕ یِمن دِوان اللہ تعالیٰ توفیٖق کینٛہہ، الا ماشاء اللہ۔ کیٛازِ؟ یِمن چھِ زٕچھر پنُن راوان اگر یِم حق مانن۔ أمِس چھُ باسان مےٚ کھٮ۪ن کیٛاہ تام، مگر یُس یہِ آسان چھُ أمۍ زٕچھرٕ وٕچھرٕ ورٲے، أمِس چھِ ؤلۍ یِوان اتھ حقس کُن وتھ۔ توے وٕچھِو تُہۍ ہمیشہِ اتھ دیٖنس چھِ ہمیشہِ پیروی، أمۍ ہمیشہِ کٔرمٕژ کیٛاہ؟ آبیٲری کٕمو؟ کمزورو کمزورو اکثر۔ کمزور کمزور مُراد گوٚو تِمن چھُنہٕ کانٛہہ بجر تہٕ زٕچھر آسان اتھ قومس منٛز کینٛہہ، تِکیٛازِ ہُمن لُکن چھِ اکثر رُکاوٹ بنان پنُن کیٛاہ؟ زٕچھر۔ ییٚتٮ۪ن وٕچھان چھِ، دوٚپنس، وَهُمْ أَتْبَاعُ الرُّسُلِ، یِمے چھِ آسان پیغمبرن ہٕنٛدۍ پیروکار۔ پوٗنٛژمِس سوالس ووٚننس جواب، وَسَأَلْتُکَ، بیٚیہِ مےٚ ہسا پرٛژھمَے ژےٚ، أَيَزِيدُونَ أَمْ يَنْقُصُونَ، کیٛاہ یِم چھا زیادٕ گژھان کِنہٕ یِم چھِ کم گژھان؟ فذکرت، پس ژےٚ کٔر ذِکِر، أَنَّهُمْ يَزِيدُونَ، کہِ بے شک یِم ہسا چھِ زیادٕ گژھان، یعنی صحابن ہٕنٛز تعداد چھِ بڑان دۄہ کھۄتہٕ دۄہ۔ وَكَذَلِكَ أَمْرُ الْإِيمَانِ، دوٚپنَس، یِتھَے پٲٹھۍ چھُ ایٖمانُک معاملہٕ آسان، حَتَّىٰ يَتِمَّ، یوٚتام یہِ پوٗرٕ گژھان چھُ۔ یعنی ییٚلہِ وٕچھِو حق، حقٕچ پہچان تہِ چھِ یی، اَتھ کُن ییٚلہِ گژھان چھِ، ییٚلہِ واقعی گژھِ، واپس یِنُک یی نہٕ کیٛاہ ناو یی کینٛہہ۔ اَتٮ۪ن وٕچھان چھِوٕ، دوٚپنَس، یِتھَے پٲٹھۍ چھُ ایٖمان۔ شیٚیِمِس سوالَس ووٚننَس، وَسَأَلْتُکَ، بیٚیہِ پرٛژھمَے مےٚ ژےٚ، أَيَرْتَدُّ أَحَدٌ سَخْطَةً لِدِينِهِ، کیٛاہ چھا مُرتد گژھان کانٛہہ اکھا یُس زن پننِس دیٖنس یعنی اسلامس آسہِ ہے ناپسنٛد تھاوان، بَعْدَ أَنْ يَدْخُلَ فِيهِ، اَمہِ پتہٕ کہِ اَژِ سُہ اسلامس منٛز؟ فذکرت، پس ژےٚ ووٚنُتھ، أَلَّا، کہِ نہ، تہِ چھُنہٕ گژھان کینٛہہ۔ یعنی یُس رسول اللہ صٲبَس پٮ۪ٹھ ایٖمان انان چھُ، یُس اسلامس منٛز اژان چھُ، سُہ چھُنہٕ واپس یِوان کینٛہہ۔ دوٚپنس، وَكَذَلِكَ الْإِيمَانُ، دوٚپنس، یِتھے پٲٹھۍ چھُ ایٖمان آسان، حِينَ تُخَالِطُ بَشَاشَتُهُ الْقُلُوبَ، ییٚمہِ ساتہٕ اَمہِ ایٖمانٕچ خوشی دِلن منٛز اژان چھے، ییٚمہِ ساتہٕ دِلن سۭتۍ رلان چھِ اَمِچ خوشی۔ توے چھِ ییٚمہِ ساتہٕ کانٛہہ اِنسان ایٖمان اَنہِ، ییٚلہِ أمِس ایٖمانٕچ قدر قۭمتھ تران چھِ فِکرِ۔ بہٕ چھُسو تۄہہِ بار بار ونان، یُس اِنسان توحیٖدس کُن یی، خاص کر یتھ کٔشیٖرِ اندر، یُس توحیٖدس کُن یِوان چھِ، اگر یہِ اتھ توحیٖدس پٮ۪ٹھ یِنہٕ پتہٕ خۄش چھُنہٕ کینٛہہ، اگر اَمہِ نعمتُک أمِس پتہ چھُنہٕ کینٛہہ، مےٚ کۄس نعمت آے، أمِس تہِ کیٛاہ لوٚگ تیٚلہِ پتہ؟ أمِس چھُ خطرٕ آسان یِتھِس اِنسانس، ییٚمِس نہٕ نعمتُک پتہ لوٚگ کینٛہہ، أمِس چھُ خطرٕ آسان کہِ یہِ گوٚژھ نہٕ ناشُکرا بٔنِتھ پتہٕ اَمہِ نِش واپس گژھُن۔ مگر ییٚمِس دِلس اندر یہِ ایٖمان اتھ رٔلِتھ خوشی سٮ۪ٹھاہ یی، سُہ اِنسان چھُنہٕ پتہٕ ایٖمانس ترٛاونہٕ خٲطرٕ تیار آسان کینٛہہ، اگر کیٛاہ تہِ گژھِ۔ ییٚتٮ۪ن وٕچھان چھِ، دوٚپنس أمۍ یی، دوٚپنس، وَكَذَلِكَ الْإِيمَانُ، دوٚپنس، یِتھے پٲٹھۍ چھُ ایٖمان آسان، حِينَ تُخَالِطُ بَشَاشَتُهُ الْقُلُوبَ، ییٚمہِ ساتہٕ زن رلان چھِ اَمِچ خوشی ایٖمانٕچ دِلن سۭتۍ۔ ٲٹھمِس سوالس ووٚننس جواب، وَسَأَلْتُکَ، بیٚیہِ مےٚ پرٛژھمَے ژےٚ، هَلْ يَغْدِرُ، کیٛاہ یہِ چھا غدٲری کران؟ فذکرت، پس ژےٚ کٔرٕتھ ذِکِر، أَلَّا، کہِ نہ، وَكَذَلِكَ الرُّسُلُ، بیٚیہِ یِتھے پٲٹھۍ چھِ پیغمبر آسان، لَا تَغْدِرُ، یِم چھِنہٕ کران غدٲری کینٛہہ۔ دٔہمِس سوالس ووٚننس جواب، وَسَأَلْتُکَ بِمَا يَأْمُرُکُمْ، بیٚیہِ مےٚ پرٛژھمَے ژےٚ تَمیُک، یہِ کَمیُک چھُو تۄہہِ یہِ حُکُم کران؟ فذکرت، پس ژےٚ کٔرٕتھ ذِکِر، أَنَّهُ يَأْمُرُکُمْ، کہِ یہِ چھُو تۄہہِ حُکُم کران، أَنْ تَعْبُدُوا اللَّهَ، کہِ تُہۍ کٔرِو أکِس اللہ تعالیٰ سٕنٛز عبادت، وَلَا تُشْرِکُوا بِهِ شَيْئًا، بیٚیہِ ٹھٔہرٲیِو نہٕ تَس سۭتۍ کانٛہہ چیٖز شریٖک کینٛہہ۔ وَيَنْهَاكُمْ عَنْ عِبَادَةِ الْأَوْثَانِ، بیٚیہِ چھُو تۄہہِ منع کران یہِ بُتن ہٕنٛدِ عبادتہٕ نِش۔ وَيَأْمُرُكُمْ بِالصَّلَاةِ، بیٚیہِ چھُو تۄہہِ حُکُم کران یہِ نٮ۪مازِ ہُنٛد، وَالصِّدْقِ، بیٚیہِ پزرُک، وَالْعَفَافِ، بیٚیہِ پاک دامنُک۔ دوٚپنس، وٕچھ کیٛاہ ووٚننس پتہٕ ہرقلن۔ دوٚپنَس، "فإن كان ما تقول حقا"، دوٚپنَس، پَس اگر اوس یہِ ژٕ وَنان چھُکھ حق، یعنی یہِ ژٕ وَنان چھُکھ اگر یہِ پوٚز اوس چون، "فسيملك موضع قدمي هاتين"، پَس عنقریب بَنہِ یہِ مٲلِک، یہِ بَنہِ زیُٹھ میانٮ۪ن یِمن دۄن قدمن ہٕنٛدٮ۪ن جاین۔ دوٚپنَس، یَتھ پٮ۪ٹھ بہٕ بِہِتھ چھُس دۄن جاین، یَتھ پٮ۪ٹھ مےٚ وٕنکیٚنَس زٔمیٖن پٮ۪ٹھ یَتھ روٗمَس منٛز، ایلیاہَس منٛز، بیت المقدس منٛز یِم کیٛاہ قدم ییٚتٮ۪ن مےٚ پتھر چھِ، اَمہِ زٔمیٖنہِ ہُنٛد یَتھ پٮ۪ٹھ مےٚ قدم چھِ، اَمیُک مٲلِک تہِ بَنہِ رسول اللہ صلی اللہ علیہ وسلم۔ مُراد گوٚو کہِ اسلام پٔکی یور، کیٛازِ یِمَن ٲس پتہ یہِ کہِ اَسہِ ییٚمِس پیغمبر سُنٛد آمُت چھُ وَننہٕ، سُہ کَپٲرۍ کَپٲرۍ گژھِ تَسُنٛد اسلام کیٛاہ پھٔہلہِ۔ ییٚمہِ ساتہٕ یہِ چیٖز آو، مگر سۭتی ووٚننَس، "وقد كنت أعلم"، دوٚپنَس، بتحقیق بہٕ اوسُس زانان، "أنه خارج"، کہِ یہِ پیغمبر چھُ نیرن وول۔ وٕچھِو تُہۍ، اَتہِ نِش تران فِکرِ، أمِس ٲس پَے، کیٛازِ اہلُ کِتابو منٛز اوس۔ دوٚپنَس، بہٕ اوسُس زانان کہِ بے شک یہِ ہسا نیرِ یہِ پیغمبر، مگر "لم أكن أظن"، مگر مےٚ اوس نہٕ گُمان، "أنه منكم"، کہِ یہِ آسہِ تۄہہِ منٛز۔ اَتنی گوٚو مُشکِل یِمن یہوٗدن، اَتنی گوٚو نصاراہن مُشکِل۔ یِم ٲسۍ سمجھان پیغمبر نیرِ ضروٗر، مگر یہِ نیرِ کٕمو منٛز؟ اَسہِ منٛز۔ دوٚپنَس اَتٮ۪ن یِہے کَتھ ہرقلن، دوٚپنَس، مےٚ ٲس پَے کہِ نیرِ یہِ پیغمبر، یہِ چھُ نیرن وول، مگر مےٚ اوس نہٕ گُمان یہِ آسہِ تۄہہِ منٛز۔ دوٚپنَس سۭتی، "فلو أني أعلم"، پس اگر بہٕ زانہٕ ہا، "أني أخلص إليه"، کہِ بہٕ واتہٕ ہا أمِس تام، "لتجشمت لقاءه"، بہٕ تُلہٕ ہا تکلیٖف تیٚلہِ أمۍ سٕنٛدِس مُلاقات کرنس منٛز، یعنی بہٕ واتہٕ ہا تیٚلہِ اور۔ دوٚپنَس، "ولو كنت عنده"، بیٚیہِ اگر بہٕ أمِس نِش آسہٕ ہا، یعنی أمِس رسول اللہ صلی اللہ علیہ وسلمس نِش، "لغسلت عن قدمه"، بہٕ چھلہٕ ہا أمۍ سُنٛد کھۄر۔ یہِ چھُ وَنان کُس یہِ؟ یہِ چھُ وَنان ہرقل۔ مگر ییٚمہِ ساتہٕ پتہٕ کَتھ وٲژ، کیٛازِ یہِ حق چھُ پتہٕ ٹیوٚٹھ آسان، اَمہِ خٲطرٕ چھُ اِنسانس کینٛہہ تہِ ترٛاوُن دُنیٲوی کانٛہہ مفادا۔ مگر ییٚمہِ ساتہٕ پتہٕ أمِس واتان چھُ یہِ حق برٛونٛہہ کُن، پتہٕ چھُنہٕ ماننہٕ خٲطرٕ تیار گژھان، کیٛازِ کہِ قومن موننس نہٕ کینٛہہ۔ انشاءاللہ تہِ وٕچھو أسۍ برٛونٛہہ کُن۔ فی الحال وٲتۍ أسۍ یوٚتُے، ییٚتٮ۪ن اوس اَسہِ مقصد کہِ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن ووٚن، "فلما جاءهم ما عرفوا كفروا به"، پس ییٚمہِ ساتہٕ یِمن نِش تہِ آو یہِ یِم زانان ٲسۍ، یِمو کوٚر تتھ سۭتۍ کیٛاہ؟ کُفر۔ یہِ وٕچھ اَسہِ انشاءاللہ اَمہِ پتہٕ، یُس زن وٕچھان چھِ کہِ ییٚمہِ ساتہٕ ہرقلس نِش واتان چھِ اَمہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد سُہ خط، یتھ منٛز آسان چھِ أمِس کُن دعوت اسلامٕچ۔ مگر سُہ وٕچھو أسۍ انشاءاللہ ییٚمہِ ساتہٕ أسۍ آل عمرانس تام انشاءاللہ واتو، اتھ سوٗرس تام۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ ہر أکِس مُسلمانس صحت تہٕ زندگی۔ یہِ قرآنُک یہِ تفسیٖر وٕچھو أسۍ یِمو حدیٖث کہِ ذٔریعہٕ، تاکہِ اَسہِ گژھِ ہے معرفت اللہ تعالیٰ سٕنٛز حٲصِل، اَسہِ گژھِ ہے رسول اللہ سٕنٛز معرفت حٲصِل، اَسہِ گژھِ ہے صحابن ہٕنٛز معرفت حٲصِل، اور تَمہِ پتہٕ ترہن اَسہِ فِکرِ دُنیاہَس منٛز کٕم مومِن چھِ حقس پٮ۪ٹھ۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ، تۄہہِ تہِ، ہر أکِس مُسلمانس، اَسہِ تھٲیِن ہمیشہِ حقس پٮ۪ٹھ۔ واقعی یوٚتُے نہٕ اَسہِ موت یی، اَسہِ تھٲیِن ایٖمانس پٮ۪ٹھ۔